کٲشُر ہیٚچھِو۔ کٲشُر پٔرِو، لیٖکھِو تہٕ بوٗلِو۔ کٲشُر چھِ سٲنۍ ماجہِ زٮ۪و، کۭژاہ میٖٹھ تہٕ مٔدٕر۔ نمسکار۔ از پیوٚو مےٚ صُبحن یاد، ییٚلہِ میٲنۍ پیٚچِنۍ، تیٚلہِ ٲسۍ نہٕ أسۍ پیٚچِنۍ یا تایی وَنان، أسۍ ٲسۍ تٔمِس بابی وَنان۔ سۄ ٲس وَے ترٛاوان دیٖچَس، سۄ ٲس اَکھ توٚملہٕ مۄٹھ أکِس لۄنٛگنِس منٛز تہِ جمع کران۔ یہِ توٚمُل اوس جمع گژھان ترٛٮ۪ن نفرن خٲطرٕ۔ اکھ اوس چھۄنۍ چھۄنۍ باباجی، سُہ اوس یِہوٚے وۄپہِ کھیان ہیوٗ آسان۔ تٔمِس اوس یِہوٚے دُبہٕ کیٚنٛزِ کھوسا کَلَس پٮ۪ٹھ آسان، تَمہِ منٛز تیٖرِ نیران، پان اوسُس ؤلِتھ آسان یِہوٚے دٔبنہِ لوٚٹھ ہیوٗ۔ تہٕ کمرَس منٛز آسَس رَزٕ گٔنٛڈِتھ آسان، یِم آسہٕ کوٚٹھِس تام واتان۔ تَلہٕ کَنہِ آسہٕ یِمَن، تیٚلہِ ٲسۍ گاوَن تِم رۄنہِ لگاوان، تِمَے رۄنہِ۔ یہِ اوس اَکہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس کوٚٹھِس، دوٚیمہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس کوٚٹھِس چھۄنۍ چھۄنۍ کران آسان۔ دوٚیِم اوس وطن بتہٕ وول۔ سُہ اوس گٮ۪وان، "وطن بتہٕ دِنس ببلی یس" تہٕ دِوان اکھ وۄٹھ۔ تہٕ ترٛیٚیِم اوس، سُہ اوس ہے ملنگ ہیوٗ آسان، تٔمِس اوس کشکول آسان اَتھس کٮ۪تھ، تہٕ تٔمِس ٲس بیٚیہِ دوٚیمِس اَتھس منٛز آسان چُمٹہٕ، سُہ اوس سُہ چُمٹہٕ وایان تہٕ وَنان، "راے خۄدا بتہٕ دیتو۔" یِم یِہِنٛدے خٲطرٕ اوس آسان۔ وۄنۍ وٕچھتو تُہۍ، بہٕ ٲسٕس لۄکٕٹ، نہ ووٚن مےٚ یہِ کٲنٛسہِ تہٕ نہ ہیٚچھنونم کٲنٛسہِ۔ مےٚ چھُ یاد، مےٚ چھُ یاد، یِم ٲسۍ بتہٕ دِنہٕ برونٛٹھ کٲنٛسہِ تہِ سَنہِ وارٮ۪ن بتہٕ ترٛاوان۔ کاوٕ پچہِ پٮ۪ٹھ تہِ اوس آسان بتہٕ ترٛاوُن۔ کینٛژھا اوس ٹیٖنہٕ پشس پٮ۪ٹھ تہِ دیُن چھٔکراوُن ژرٮ۪ن تہٕ ہارٮ۪ن خٲطرٕ۔ بتہٕ کھٮ۪نہٕ برونٛٹھ ٲسۍ ہوٗنۍ میٚچھٮ۪ن تہِ وٹان ہوٗنِس خٲطرٕ۔ یِم ٲسۍ سارنٕے ہُنٛد أنٛدۍ أنٛدۍ یِم یِمن ٲسۍ سونٛچان تہٕ اَدٕ پانس بتہٕ کھٮ۪وان۔ یہِ چھُ بڑٕ ضروٗری کہِ کینٛہہ چیٖز یِن گرس منٛز کرنہٕ، یِم زن شُرۍ وٕچھن تہٕ تُلن۔ تِمن چھُنہٕ ہیٚچھناونُک ضروٗرت آسان کینٛہہ۔ از تام چھُ مےٚ یاد کہِ یِم چیٖز چھِ ضروٗری، کیازِ کہِ مےٚ ٲسۍ گرِ وٲلۍ کران۔ کرو کتھ شروٗع۔ ازٕچ کتھ تہِ چھِ پنچتنتر پٮ۪ٹھٕے۔ اتھ کتھِ چھُ ناو کچھوٕ تہٕ أنٛز۔ أکِس جایہِ اوس اکھ کچھوٕ روزان۔ یہِ اوس لۄکٹِس تالابس منٛز روزان۔ أمِس اوس کتھٕ بکواس کرنُک سخت عادت۔ یِموٕے کتھٕ بکواسو خٲطرٕ ٲسۍ أمِس یِوان زٕ یار، أنٛز، دۄہے میلنہِ۔ دۄہے دۄہس ٲسۍ یہِ کتھٕ کران تہٕ تِم ٲسِس بوزان۔ وقتہ گوٚو نیران تہٕ اتہِ پیوٚو نِش روٗدٕے۔ روٗدٕے چھُنہٕ پٮ۪وان امہِ لٹہِ۔ قحط ووٚتھ سٲرسٕے چارو۔ أنٛز آیہِ أمِس، دوٚپہَس، "کچھوٕ بایا، اَسہِ کیٛاہ سا چھُنہٕ ترٛیش میلان کِہیٖنۍ، اَسہِ چھِ بَڑٕ قیامت۔ أسۍ گژھوے یَتھ پہاڑَس اَپارِ، دَپان تَتہِ چھُ روٗد پیوٚمُت تہٕ ترٛیش چھِ میلان۔ ژٕ کیٛاہ کَرَکھ؟ ژےٚ تہِ گژھی یہِ تالاب وارٕ وارٕ ہوٚکھِتھ۔" أمۍ دوٚپنکھ، "ہے، کینٛژھا کٔرِو مےٚ خٲطرٕ تہِ، بہٕ تہِ چھُسو یار تۄہہِ۔" دوٚپُس، "اَہن ژٕ کیٛاہ کَرَکھ؟ یَتھ پہاڑَس ہٮ۪کَکھ نہٕ ژٕ کھٔستٕے، وُرِتھ چھُکھ نہٕ ژٕ ہٮ۪کان، أسۍ کیٛاہ کَرو؟" اَتہِ پیوٚو یِمَن أنٛزَن یاد۔ دوٚپہَس، "اگرے کینٛہہ کٔرِتھ ژٕ ہٮ۪کَکھ وُڑِتھ اَتھِ سۭتۍ، سونٛچ۔" کچھوَن دوٚپنکھ، "آ، اَسہِ یے چھُ بَڑٕ جان۔ أسۍ اَنو لوٗر، تُہۍ کٔرۍتو دۄن طرفن تَتھ توتہِ منٛز تھپھ، منٛزس روزٕ بہٕ تہٕ أسۍ وُڑو۔" دوٚپہَس، "آ بایا، یہِ چھُ ٹھیٖک، مگر ہٮ۪س کٔرۍ زِ، ژےٚ چھُے کَتھٕ کرنُک عادت، اگرے ژےٚ یہِ لوٗر ترٛٲوٕتھ تہٕ مۄکلیوکھ۔" "ہے نہ، نہ، نہ،" کچھوَن دوٚپنکھ، "بہٕ نہ سا کرٕ نہٕ تہِ، بہٕ یِمو تۄہی سۭتۍ۔" تہٕ گوٚو فٲصلہٕ۔ یِمو أنۍ لوٗر، أنٛزو کوٚر دۄن طرفن مدد۔ دۄن طرفن تھٲوٕکھ توتہِ منٛز تہٕ منٛزس آو یہِ کچھوٕ، أمۍ روٚٹ دنٛدو سۭتۍ یہِ لوٗر تہٕ یِم چھِ وُڑان۔ ییٚلہِ یِم وُڑان چھِ، وَتہِ یُس تہِ وُچھان چھُ، سُہ چھُ دَپان، "ہے، کچھوٕ ہسا چھُ وُڑان، کچھوٕ ہسا چھُ وُڑان، کچھوٕ ہسا چھُ وُڑان۔" کچھوَن کوٚر برداش، چھُنہٕ کِہیٖنۍ وَنان۔ وۄنۍ ییٚلہِ شُرٮ۪و زیادَے شور لَگوو، أمۍ دوٚپ، ہے، بہٕ وَنہٕ یِمَن یوٗتُے یوت کہِ بہٕ چھُس نہٕ وُڑان، یہِ چھِ یِم أنٛز مےٚ نِوان۔ أمۍ مُژروو ٲس۔ یہِ پیوٚو ڈُلہٕ پہاڑن۔ أنٛزن پھیوٗر سخ، کران کیٛاہ؟ یہِ اوس کار گوٚمُت کٔرِتھ۔ یہِ ٲس أزٕچ کتھ۔ وۄنۍ چھُ سوال، سبق کیٛاہ سنا اوس اتھ منٛز؟ زٕ سبق ٲسۍ۔ اکھ چھُ نہ بوزُن۔ ہے، اگر ژےٚ أمۍ ووٚنہوے کہِ کتھ کٔرۍزِ نہٕ، تہٕ بوز اکہِ لٹہِ۔ نسا، بہٕ کرے تی، یہِ مےٚ پانس مرضی چھے۔ بہٕ وٕچھے، یہِ نار چھا اتھٕ زالان کِنہٕ نہ۔ دوٚیمہِ سٕنٛز کتھ بوزے نہٕ۔ تہٕ نتیٖجہٕ درٛاس، گوٚو ڈُلہٕ۔ دوٚیِم چھُ، ییٚلہِ اِنسان زیادٕ کتھٕ کرِ، تَمہِ وِزِ چھُ دٮ۪ماغ سونٛچنُے بنٛد کران۔ یہِ چھُنہٕ سوٗنٛچتھٕے ہٮ۪کان۔ ییٚلہِ نہٕ أمِس دیُتکھُے وقت سونٛچنہٕ خٲطرٕ۔ بڑٕ ضروٗری کیٛاہ سا چھُ کہِ رژھ کھنٛڈ پانس سۭتۍ بِہی اِنسان، ژھۄپہٕ کٔرِتھ بِہی، دٮ۪ماغس دی سونٛچنُک وقت۔ بڑٕ ضروٗری چھُ کہِ اِنسان بِہی پانس سۭتۍ کُنہِ وِزِ۔ ضروٗری چھُنہٕ ہمیشے گژھن آسٕنۍ دوٚیِم سۭتۍ۔ پانس سۭتۍ تہِ کر کتھ باتھا، پانس سۭتۍ تہِ سونٛچ۔ امہِ سۭتۍ چھِ واریاہ وتھ نیران۔ نمسکار۔ کٲشُر ہیٚچھِو۔ کٲشُر پٔرِو، لیٖکھِو تہٕ بوٗلِو۔ کٲشُر چھِ سٲنۍ ماجہِ زٮ۪و، کۭژاہ میٖٹھ تہٕ مٔدٕر۔